یُس دَپہِ، 10 رٮ۪تن زیٖنِتھ تہِ، یَتھ ماہِ رمضانس منٛز تہِ چھُم ضروٗری زینُن، لہذا چھُنہٕ روزٕ ضروٗرت۔ کِتھ کٔنۍ روزٕ؟ مےٚ چھُنہ مِکسر کامہِ گژھُن، مےٚ چھُنہ سیٚکہِ کامہِ گژھُن، مےٚ چھُنہ بیٚیہِ کُنہِ کامہِ گژھُن، تَتہِ چھُنہ محنت واریاہ۔ اولین پرسش نماز است۔ قبرِ منٛز کمِچ پوٗچھ تاچھ چھِ گۄڈٕ؟ ترٛےٚ سوال جواب گٔژھِتھ ٲسۍ یہِ گۄڈٕنیتھ تتہِ پرٛژھ گٲر نمازِ پٮ۪ٹھ۔ پتہٕ یی ژےٚ پرٛژھنہٕ، ژےٚ کۭژاہ نماز کٔرِتھ بالغ گژھنہٕ پٮ۪ٹھ زندگی تامتھ قضا؟ کۭژاہ نماز کٔرِتھ قضا؟ أکِس نمازِ پٮ۪ٹھ دِیہِ اکھ گُنس ٹوٚپھ، تَمِچ دگ ٲسی سٮ۪ٹھاہ خطرناک۔ سُہ ٲسی نہٕ راتس، سُہ ٲسی نہٕ دۄہس، ژۄوُہنٕے گھنٹن آسہِ نہٕ کینٛہہ، تَمِچ دگ ٲسی برابر 70 ؤرین۔ اَکہِ ٹۄپہِ ہٕنٛز دگ۔ دوا میلی نہٕ تتہِ، پین کِلر میلہِ نہٕ تتہِ۔ یہِ دگ روزِ برقرار۔ فجر ٲسی قضا کوٚرمُت، تمہِ ٹایمہٕ یی گُنس، سُہ دِیہِ ٹوٚپھ۔ اگر ظہر ٲسی ادا کوٚرمُت، مُمکِن چھُ تیٚلہِ بچت۔ اگر ظہر ٲسی قضا کوٚرمُت، بیٛاکھ ٹوٚپھ دِیہِ یِہوٚے گُنس، 70 ؤرین روزِ دگ۔ اگر عصر اوسُے ادا کوٚرمُت، مُمکِن چھُ بچت۔ اگر قضا اوسُے کوٚرمُت، بیٛاکھ ٹوٚپھ دِیہِ، 70 ؤرین روزِ یہِ دگ تہِ برقرار۔ امہِ پتہٕ ٲسی مغربس، امہِ پتہٕ ٲسی خۄفتنس۔ دۄہس منٛز یِنَے پانٛژھ ٹۄپہٕ دِنہٕ اتھ چٲنِس جسمس، یُس جسم نہٕ مٔہۍ ٹوٚپھ چھِ برداشت کران۔ یہِ نہ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان چون تہٕ میون نبی آخر الزمان، یُس مبعوث کوٚر پروردگارن سانہِ ہدایتہٕ خٲطرٕ، سانہِ رہبری خٲطرٕ۔ یہِ چھُنہ سُے محبوب، ییٚمہِ سورُے کینٛہہ ہوو پروردگارن یتھ دُنیاہسٕے منٛز۔ یپٲرۍ نیران ٲسۍ قبرو کِنۍ، اتہِ ٲسۍ فرماوان کہِ ییٚمِس قبرِ وٲلِس چھِ عذاب۔ چانٮ۪ن تہٕ میانٮ۪ن أچھن چھُ پردٕ، اسہِ کتہِ یی اتھِ؟ مگر یقین کر، نبی صٲبنٮ۪ن فرمانن۔ میانیو ٹاٹھیو عزیزو، افسوس چھُ گژھان وٕنکٮ۪ن کِس وقتس منٛز کۭتیاہ گرٕ چھِ وٕنکٮ۪نس تہِ اسہِ، یِہنٛدٮ۪ن گرن منٛز نہٕ سحر کہِ ٹایمہٕ وٕنکٮ۪ن تہِ لایٹ چھِ دزان۔ لایٹ چھِنہٕ وٕنکٮ۪نس تہِ دزان تِمن گرن منٛز کِہیٖنۍ سحر کہِ وقتہٕ۔ کیٛاہ تتھ گرس منٛز چھُنہ جوان کٕہٕنۍ؟ تتھ گرس منٛز چھُنہ موج بیٚنہِ کٕہٕنۍ؟ تتھ گرس منٛز چھُنہ بالغ کٕہٕنۍ؟ تمہِ گرٕکۍ افراد چھا سٲری موٗدمٕتۍ؟ افسوس چھُنہ أمِس نوجوانس گژھان، أمِس بُزرگس گژھان، أمِس ماجہِ تہٕ بیٚنہِ گژھان، أمِس چھُنہ پچھتاو یِوان؟ یہِ 8 وُہُر بچہِ چھُ لڑٲے لاگان مٲلِس ماجہِ، مےٚ تُلۍزِ سحرس، اگر نہٕ تُلکھ، بہٕ کھٮ۪مے نہٕ دۄہس۔ یہِ چھُ سُہ بچہِ، ییٚمِس پوٗرٕ دۄہس تہِ کھیوٚن برونٛہہ کنہِ تھاوکھ، گُپنہٕ سٕنٛدۍ پٲٹھۍ تُلہِ نہٕ کلہٕ تھوٚد۔ مگر ماہِ رمضانس منٛز چھُ لاگان مٲلِس ماجہِ نیاے، لڑٲے چھُس لاگان، بہٕ نَے کھٮ۪مے نہٕ کینٛہہ، اگر نہٕ بہٕ سحرس تُلکھ تھوٚد۔ وۄنۍ اگر نہٕ کُنہِ ساتہٕ تُلٮ۪س، ونٛدس سۭتۍ چھِ أمِس بچس أچھ نیران نٮ۪بر۔ أمِس بچس چھُ فکرِ توٚرمُت یہِ چیٖز کہِ روزن منٛز چھُ پروردگارن کیٛاہ تامَتھ تھوٚومُت۔ میٲنِس وقتہٕ کِس بُزرگس چھُنہٕ یہِ وُنہِ سمجھ آمُت۔ ریش چھُس چھۄتیومُت، ریش چھُس سفید گوٚمُت، مَس چھُس سفید گوٚمُت، أچھن چھُس گاش ختم گوٚمُت، کمر چھُس ڈۄکیومُت۔ مگر وُنہِ چھِنہٕ أمِس ماہِ رمضانٕچ عظمت فکرِ تٔرمٕژ، وُنہِ چھِنہٕ أمِس روزن ہٕنٛز فضیلت فکرِ تٔرمٕژ، وُنہِ چھِنہٕ أمِس روزن ہُنٛد قدر آمُت، وُنہِ چھِنہٕ أمِس نٮ۪مازن ہٕنٛز اہمیت آمٕژ۔ وُنہِ چھِنہٕ أمِس خۄداے سٕنٛز قۄدرت فکرِ تٔرمٕژ، وُنہِ چھِنہٕ أمِس نبی صٲبٕنۍ عظمت فکرِ تٔرمٕژ، وُنہِ چھِنہٕ أمِس قبرِ ہُنٛد عذاب سمجھ یِوان، وُنہِ چھِنہٕ أمِس جہنمس پٮ۪ٹھ یقیٖن گژھان، وُنہِ چھِنہٕ أمِس جنتٕچ خٲہِش بڑان۔ کیٛاہ کرِ سُہ نوجوان؟ بہٕ ہٮ۪کہٕ نہٕ یہِ برداشت کٔرِتھ۔ میانہِ عزیز، میانہِ جوان، اگر ژٕ 11 رٮ۪تن اوسُے زینان اوسُکھ، 11 رٮ۪تن، ژٕ تھٲیزِ 10 10 بچٲیِتھ ماہِ رمضان کہِ خٲطرٕ۔ وۄنۍ اگر نہٕ ژےٚ بچت تہِ چھِ گژھان کینٛہہ، 10 10 بچٲیزِ، ژٕ وٕچھ زِ خۄداے کۭژاہ برکت کرِ یِمن 10۔ یِم ہیٖلہٕ تہٕ بہانہٕ چلنَے نہٕ تتہِ، یِم ژٕ بہانہٕ بناوان چھُکھ۔ یاد تھاو، تتہِ چھِ تنہِ تنہا کھڑا گژھُن۔ تتہِ یی نہٕ مول بچاونہِ، تتہِ یی نہٕ موج بچاونہِ، تتہِ یی نہٕ بوے بچاونہِ، تتہِ یی نہٕ یار دوس بچاونہِ، تتہِ یی نہٕ ہمساے بچاونہِ، تتہِ یی نہٕ کٕہٕنۍ تہِ بچاونہِ۔ کیٛازِ؟ قبرِ منٛز ساونا مےٚ تنہِ تنہا، کُنہِ سٕے پانس حساب آسن۔ برونٛٹھ کنہِ آسنم نکیر منکر، بیوٚن بیوٚن سوالن جواب آسِم۔ ژٕ چھُکھ جوان، 20 وُہُر، 22 وُہُر، 30 وُہُر، 35 وُہُر، 40 وُہُر چھُکھ جوان۔ ژٕ چھُکھ دَپان، بہٕ ہٮ۪کہٕ نہٕ دۄہَس روزدَر بِہِتھ۔ ہاے افسوس۔ چون ہمساے بَچہٕ، ییٚلہِ نہٕ ژٕ پانہٕ بیٚہن وول اوسُکھ، تہٕ چٲنِس بَچَس پٮ۪ٹھ کَتہِ تھاوو نظر؟ چانہِ خاندارنہِ پٮ۪ٹھ کَتہِ تھاوو نظر؟ چٲنِس باقیَس افرادَن پٮ۪ٹھ، ییٚلہِ گَرُک خاندارٕے اوس نہٕ روزدَر کِہیٖنۍ، ییٚلہِ نہٕ گَرُک خاندارٕے اوس نہٕ نٮ۪ماز پَران، تٔمۍ سٕنٛدِس عیالَس پٮ۪ٹھ کَتہِ تھاوو نظر؟ اگر گَرُک خاندار آسہِ ہا نٮ۪ماز پَرَن وول، گَرٕچ خاندارٕنۍ آسہِ ہا نٮ۪ماز پَرٕنۍ واجِنۍ، مُمکِن چھُ أمۍ سٕنٛدِس اہل عیالَس تہِ آسہِ ہا یِژھ تربیت، پَتہٕ اوس نہٕ تَتھ عیالَس وَننٕچ ضوٚرَتھ کینٛہہ، ژٕ پَر نٮ۪ماز، تِم ٲسۍ وٕچھتٕے پَتہٕ نٮ۪ماز پَران۔ کیٛازِ بَچَس چھُنہٕ تیوٗت وَننَس سۭتۍ اثر گژھان، یوٗت تٔمِس وٕچھنہٕ سۭتۍ چھُ اثر گژھان۔ اَکھ کَتھ اگر ژٕ 10 لَٹہِ وَنَکھ بَچَس، توتہِ کٔری سُہ بَچہٕ مٔشِتھ، توتہِ کٔری نہٕ تَتھ پٮ۪ٹھ عمل کُنہِ ساتَن۔ اگر ژٕ کانٛہہ کَتھ آسَکھ کَران پانہٕ، ژٕ چھُکھ موبایل چلاوان بَچَس برٛونٛہہ کَنٮ۪تھ، ژٕ بَچَس دِ تہٕ یا نہٕ دِ، مگر تٔمِس بَچَس چھُ آلریڈی ذہن آسان کَتھ کُن؟ چٲنِس موبایلَس کُن۔ یہِ چھُ آسان وٕچھان میون مول کیٛاہ چھُ کران، میٲنۍ موج کیٛاہ چھِ کران، میون بوٚڑ بوے کیٛاہ چھُ کران، میٲنۍ بٔڑ بیٚنہِ کیٛاہ چھِ کران۔ یہِ چھُ آسان وٕچھان، یہِ چھُ اَتھ کاپی کران۔ أمِس بَچَس چھُکھ ژٕ رُکاوان۔ پَتہٕ ییٚلہِ أمِسٕے بَچَس أچھ چھِ گژھان خراب، پَتہٕ چھِ گژھان پیٖرَن تہٕ فقیٖرَن نِش، مولوی صٲب، وۄنۍ دِیِو تُہۍ دۄیہِ خٲرا۔ کَرِ کیٛاہ اَتھ پیٖر تہٕ فقیٖر؟ ییٚلہِ نہٕ ژےٚ وقتی وِزِ پنٛنِس بَچَس برٛونٛہہ کَنہِ پانَس کنٹرول کوٚرُتھ، پنٛنہِ خاندارنہِ کنٹرول کوٚرُتھ، پنٛنِس عیالَس کنٹرول کوٚرُتھ۔ وٕنکٮ۪ن اگر یِہوٚے بَچہٕ تراویح وِزِ تہِ چھِ گیم گِنٛدان مسجد منٛز، قصوٗر کَس؟ مولوی صٲب واز پَرنہٕ وِزِ تہِ چھِ گیم گِنٛدان، قصوٗر کَس؟ حمامَس منٛز بِہِتھ گیم گِنٛدان، قصوٗر کَس؟ حالہٕ حالٕے چھِ اوترٕ گٔمٕژ لڑٲے أتھۍ موبایلَس پٮ۪ٹھ تراویح منٛز۔ حمامَس منٛز چھِ ٲسمٕتۍ بَچہٕ گیم گِنٛدان۔ مولوی صٲب چھُ اوسمُت تراویح پانٛژھ ٲٹھ پٔرِتھ ؤتھۍ تہٕ بیٖٹھۍ نیٚبرٕ کَنٮ۪تھ گیم گِنٛدنہِ۔ ہورٕ دوٚپُکھ، اَسہِ چھُنہٕ ٹایم 20 پَرنَس کِہیٖنۍ، لہذا بیٚہمو أسۍ أتی۔ یِتھۍ لوٗکھ تہِ چھِ، یُتھ سونٛچ تہِ چھِ لُکَن منٛز، وقتہٕ کِس جوانَس منٛز، وقتہٕ کِس بُزرگَس منٛز۔ حالہٕ حالٕے اوس مےٚ اَکھ نفر وَنان، سُہ اوس عمرہ کَرنہِ، اللہ تعالیٰ واتنٲیِن اَسہِ تہِ توٗرۍ۔ وَنان اوس کہِ مےٚ سۭتۍ اوس نفر اَکھ عمرہ کَرنہِ، تٔمۍ ہسا وُچھ عربُک نفر خانہ کعبَس برٛونٛہہ کَنٮ۪تھ، خانہ کعبَس برٛونٛہہ کَنٮ۪تھ موبایل کھولان تہٕ گِنٛدان گیم۔ مرضہٕ کوٗتاہ چھِ یہِ؟ بٮ۪مٲرۍ تہِ گٔے پوٚزُے، زہر باد تہِ گوٚو پوٚزُے، مگر یہِ گوٚو طوٗفان۔ أمِس چھُنہ وُنہِ فِکرِ توٚرمُت بہٕ چھُس خانہ کعبَس برٛونٛہہ کَنٮ۪تھ۔ اگر یُتھ فرد، العیاذ باللہ، قرآنِ پاکَس تھوٚد تُلہِ تہٕ پَتھر ترٛایَس، تٔمِس کیٛاہ وَنو؟ وَنوس کیٛاہ؟ اگر یُتھ نفر وَنہِ نبی صٲبَس پَتہٕ پَتہٕ تِم پَکَن ضروٗری کینٛہہ، وَنوس کیٛاہ؟ اگر یُتھ نفر وَنہِ 20 چھُنہٕ پَرنہِ ضروٗری کینٛہہ، ٲٹھے پَرو، وَنوس کیٛاہ؟ اگر یُتھ نفر وَنہِ فرضٕے یوت پٔرِو، سۄنت چھےٚ ضروٗرت کینٛہہ، وَنوس کیٛاہ؟ ییٚمہِ ساتَن وقت اوس چٲنِس بَچَس ژےٚ تربیت کَرنَس، تَمہِ ساتہٕ ترٛووتھَس رَز کول یَلہٕ۔ وۄنۍ چھُے سُہ غٲرَن ہٕنٛدِس زٔمیٖنَس منٛز گاسہٕ کھٮ۪وان، دَپان چھُکھ، وۄنۍ کٔرۍتو مہربٲنی، یہِ أنۍتون واپَس۔ اگر طاقت چھُے تہٕ اَنُن۔ مۄکلاو پَنُن پان، مۄکلاو پَنُن اہل و عیال، خۄدایَن چھُنَے ووٚنمُت، قوا انفسکم و اہلیکم نارا۔ اَکھ بچاو پَنُن پان، بیٚیہِ بچاوُن پَنُن اہل و عیال نارِ جہنم نِش۔ بچاو پنُن پان، بچاو پنُن عیال۔ ژٕ چھُکھ نہٕ پنُن پان بچاونہٕ خٲطرٕ تیار، عیالس کیٛاہ کرکھ؟ ژٕ چھُکھ ییٚتی تٔمِس بے وفا نیران، ٲخرتس منٛز چھنہٕ کتھ۔ پتہٕ نیری پگاہ ٲخرتس منٛز یِنی بچہِ، گۄڈٕ چھِ دُنیاہسٕے منٛز نیران آز۔ لتن تہٕ ٹھونٛچن چھِ گِنٛدان آز دُنیاہسٕے منٛز۔ یُس بچہِ ژےٚ دُنیاہسٕے منٛز لتن تہٕ ٹھونٛچن گِنٛدِ، وَن قیامتس منٛز کتہِ ٲسی وفادار؟ روزِ محشرس منٛز کتہِ ٲسی وفادار؟ ییٚلہِ اکھ عمل پیٚیہِ پر، کتہِ ٲسی وفادار؟ 10 رۄپین پٮ۪ٹھ چھُکھ یہِ ترسان، یہِ بچہِ چھُے نہٕ دِنہٕ خٲطرٕ تیار، دوا پھوٚل اننہٕ خٲطرٕ چھُے نہٕ تیار۔ أمۍ سٕے بچس پٮ۪ٹھ چھے ژےٚ نظر۔ بہٕ چھُس نہٕ ونان یہِ چھُ بچہٕ سُنٛدُے یوت قصوٗر، اتھ چھُ آسان پٔتۍ کِنۍ مٲلِس ماجہِ ہُنٛد قصوٗر تہِ وقتہٕ وِزِ۔ ییٚمہِ ساتہٕ أمِس مٲلِس ماجہِ أمِس تربیت اوس کران، ییٚمہِ ساتہٕ أمِس درس اوس دیُن، ییٚمہِ ساتہٕ أمِس واز اوس پران، تَمہِ ساتہٕ تھوو أمۍ پنٕنۍ کن ؤٹِتھ، پنٕنۍ زبان بنٲوٕن کٔج، پننہِ أچھ تھاوِن ؤٹِتھ۔ وٕنکیٚنَس چھِ بچہِ نافرمان، یہِ چھُنہٕ بچہِ سُنٛدُے یوت قصوٗر کینٛہہ، اَتھ چھِ دۄنوٕنی اَتھَن ساتھ۔ کیٛازِ؟ تالی بجنہٕ خٲطرٕ چھِ دۄنوَے اَتھٕ آسان۔ اَکہِ اَتھٕ سۭتۍ چھُنہٕ وُنہِ تامَتھ کٕہٕنۍ تہِ ہٮ۪کان۔ ماہِ رمضان چھِ گایڈنس کران، یہِ چھِ تربیت کران، یہِ چھِ تجدیدِ ایمان دِوان، یہِ چھِ ژےٚ پنٕنۍ اصلیت یاد پاوان، یہِ چھِ ژےٚ پنٕنۍ حقیٖقت یاد دِوان۔ یہِ چھِ ژےٚ سُہ واز پران ماہِ رمضان۔ اَتہِ چھُے نہٕ ژےٚ مولوی صٲبُن واز بوزُن، ژےٚ چھِ ماہِ رمضان پانے ونان، ژٕ کیٛاہ اوسُکھ، ژٕ کیٛاہ چھُکھ، ژےٚ کیٛاہ چھُے گژھُن، ژےٚ کُس چھُے پٔتۍ کِنٮ۪تھ بیکس، ژےٚ کُس چھُے مٲلِک، ژےٚ کُس چھُے خٲلِق، ژےٚ کُس چھُے پروردگار، ژےٚ کیٛاہ چھُے حق تسُنٛد، ژےٚ کسُنٛد دامن چھُے رٹان، ژےٚ کس چھُے پتہٕ پتہٕ پکان۔ یہِ چھُ ماہِ رمضان ژےٚ پانے واز پران۔ اگر بوزن وول چھُکھ، بوز خاموشی سان، اتہِ چھنہٕ آوازِ ہٕنٛز ضروٗرت۔ ژٕ کوٚرنکھ یوٗٹیوٗبن دربدر۔ ژےٚ کھوٚتُے کالہٕ اکھ مولوی صٲب، صُبحس کھوٚتُے بیٛاکھ مولوی صٲب۔ ژٕ لوٚگُکھ لڑاین تہٕ جھگڑن پتہٕ پتن۔